تُہٕنٛز چھَس بہٕ واریاہ زیادٕ بٔڑ فین۔ بٔڑ اور فین۔ انشاءاللہ رہوں گی بھی ہمیشہ آپ کی فین۔ سوپور پٮ۪ٹھ کیٛازِ ووتُے؟ سوپور پٮ۪ٹھ آیَس بہٕ اَمے موٗجوٗب بس تُہٕنٛدِ خٲطرٕ۔ میٛٲنۍ ویٖڈیو کر پٮ۪ٹھ چھِو تُہۍ وٕچھان؟ واریاہ ٹایم گوٚو مےٚ چٲنۍ ویٖڈیو وٕچھان اور میں آپ کی دل سے بہت بڑی فین۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہ جگر میٖن آسن سٲلِم ٹھیٖک۔ مےٚ ٲس سبسکرایبر اکھ کال کران، "راسِک بھائی، مجھے آپ سے ملنے کا بہت شوق ہے، بہٕ چھَس ژےٚ واریاہ سپورٹ کران۔" میں نے بولا، "چلو ٹھیک ہے، سپورٹ کرتی ہو یار، تو ملیں گے۔" سُہ چھِ روزان سوپرٕ، یعنی بہٕ چھُس روزان کۄپوارِ۔ تو اس نے بولا، "میں کپوارہ آؤں گی۔" سۄ ٲس مےٚ وٕنکیٚنَس کال کران، بہٕ وٲژٕس وٕنکیٚنَس کۄپوارہ، ژٕ کَتہِ چھُکھ؟ تو بہٕ چھُس وٕنہِ گری، تو نیرو۔ مےٚ سۭتۍ چھُ میون اکھ فرینڈ تہِ یِنہٕ وول، ییٚمِس زَن ناو چھُ احسان بھائی۔ تو نکلتے ہیں گھر سے، تو کرتے ہیں جی آج کا پیارا سا ولاگ سٹارٹ۔ تو نیرو گرِ، احسان بھائی تہِ چھُ پکان، تٔمِس لگہِ تھوڑا بہت ٹایم، سُہ چھُ وَنان ژٕ وات سٹاپَس نِش۔ تو جی احسان بھائی بھی آ گیا۔ احسان بھائی، السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُکھا جگر؟ ٹھیٖک پٲٹھۍ۔ تو نیروا أسۍ کۄپوارہ کُن؟ سبسکرایبر چھِ وٲژمٕژ، سۄ چھِ وَنان جلدی ؤلِو۔ تو یہِ گٔے احسان بھاین بایِک۔ احسان بھاین بایِک چھِ الگٕے مَزٕ یِوان چلاونَس۔ احسان بھائی چھُ وٕنکیٚنَس ولاگ کران سٹارٹ گوپرو سۭتۍ۔ فی الحال ہم گھر سے ابھی نکل چکے ہیں۔ پکان چھِ أسۍ کۄپوارہ کُن، تو کۄپوارہ تام لگان اَسہِ تقریباً 5-7 منٹ۔ تو جی یہاں کا ویو آپ چیک کر سکتے ہو۔ یہ رہا ہمارا ایریا۔ ییٚتٮ۪تھ چھُ اکھ سکوٗل، یہِ ہیٚکِو تُہۍ وٕچھِتھ، ییٚتہِ چھُ مےٚ لۄکٹہِ پوٚرمُت۔ میٛٲنۍ بُنیاد چھِ اَمہِ سکوٗلٕچ۔ وٕنکیٚنَس چھُس بہٕ کۄپوارہ، ییٚتہِ سَمکھے مےٚ کینٛہہ سبسکرایبر۔ جگر، تُہۍ کَتہِ چھِو روزان؟ تُجر سوپور۔ تو ژےٚ کیٛاہ چھُے جگر ناو؟ زاہد۔ زاہد بھائی، ژےٚ کیٛاہ چھُے ناو؟ تُہۍ چھِو ویٖڈیو وٕچھان؟ واریاہ سپورٹ چھِو تُہۍ یژھان، مطلب ژےٚ سَمکھُن، تَوَے آے أسۍ یور۔ کینٛہہ چھِ بیڈ کومٮ۪نٛٹٕس کران، تِمن کیٛاہ چھِو تُہۍ یژھان وَنُن؟ بیڈ کومٮ۪نٛٹ گژھِ نہٕ کَرٕنۍ کِہیٖنۍ، تَمہِ خٲطرٕ چھِنہٕ یہِ ٹھیٖک۔ أسۍ چھِ سٲری بٲے۔ چلو شُکریہ، پٔکِو آز توٗرۍ سون، مَزٕ آو واریاہ پٔکِو۔ تو یُس مےٚ سبسکرایبر اوس، یہِ سَمکھے فاینلی۔ تُہۍ کَتہِ چھِو روزان؟ سوپور۔ سوپور۔ اچھا، کیسا لگا ہمارا کپوارہ؟ بہت اچھا، بہت مزہ آیا اور آپ سے مل کے بہت زیادہ اچھا لگا۔ سچ میں؟ ہاں جی، بالکل۔ یہاں کے لوگ کیسے لگے آپ کو؟ بہت اچھے۔ اچھا، بہت اچھے۔ اس سے پہلے آپ کپوارہ آئی ہو کبھی یا نہیں؟ نہیں، اس سے پہلے میں کپوارہ نہیں آئی۔ میٛٲنۍ ویٖڈیو کر پٮ۪ٹھ چھِو تُہۍ وٕچھان؟ واریاہ ٹایم گوٚو مےٚ چٲنۍ ویٖڈیو وٕچھان اور میں آپ کی دل سے بہت بڑی فین۔ سچ میں؟ ہاں جی۔ کتنی بڑی فین؟ بہت، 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 بہت بڑی۔ بہت بڑی فین ہے یہ میری۔ تو فی الحال ٲسۍ أسۍ ییٚتی، احسان بھائی تہِ چھِ یہِ کیٛاہ؟ بہٕ کیٛاہ چھُکھ ژٕ وَنان؟ اس کے چینل کو سبسکرائب، لائک کرو، شیئر کرو اور کمنٹس کرو۔ اچھا، بیٚیہِ ییٖوا کُنہِ ساتہٕ پَتہٕ کۄپوارہ کِنہٕ؟ انشاءاللہ۔ سوپور پٮ۪ٹھ کیٛازِ ووتُے؟ سوپور پٮ۪ٹھ آیَس بہٕ اَمے موٗجوٗب بس تُہٕنٛدِ خٲطرٕ، تُہٕنٛدِ مطلب میٖٹ اپ۔ میٛٲنۍ ویٖڈیو چھِو تُہۍ وٕچھان، ہا؟ تُہٕنٛز چھَس بہٕ واریاہ زیادٕ بٔڑ فین۔ بٔڑ اور فین۔ انشاءاللہ رہوں گی بھی ہمیشہ آپ کی فین۔ سپورٹ چھِو تُہۍ کران؟ فل سپورٹ میری طرف سے آپ کو۔ سچ میں؟ بالکل سچ میں۔ یہِ چھِ لولاب ویلی ہُنٛد گیٹ، یَپٲرۍ ہیٚکِو تُہۍ لولاب ویلی تہِ گٔژھِتھ۔ تو لولاب ویلی چھِ واریاہ بیوٗٹِفُل۔ یُس اَسہِ سبسکرایبر ٲس آمٕژ سَمکھِنۍ، سۄ گٔے پَنُن گَرٕ، یعنی سوپور ٲس سۄ روزان۔ تو اَسہِ آیہِ پَنُن گَرٕ، یعنی کۄپوارہ۔ تو احسان بھائی چھِ مےٚ سۭتۍ۔ احسان بھائی، ژٕ کیٛاہ چھُکھ وَنان؟ مےٚ وٕچھ کہِ مطلب لُکھ چھِ واریاہ پیار کران کہِ یِتھَے کٔنۍ گژھِ سپورٹ کَرُن۔ سپورٹ گژھِ یِتھَے پٲٹھۍ کَرُن۔ بِلکُل۔ دوٗرِ دوٗرِ پٮ۪ٹھ چھِ لُکھ کران سپورٹ، شُکریہ تَتھ خٲطرٕ۔ زبردست۔ تو یِم سپورٹ چھِ کران تِمن ساروین سانہِ طرفہٕ، لو you all. تو جی سپورٹ ایسے ہی کرتے رہو۔ باقی باین ہُنٛد گژھِ آسُن سپورٹ۔ احسان باین کوٚرنَس بہٕ گرِ ڈراپ، تُہۍ ہیٚکِو وٕچھِتھ۔ تو احسان بھائی چھِ وَنان بہٕ نیرٕ وۄنۍ گرٕ، گرٕ نیرکھا؟ تو احسان بھائی چینل تہِ کٔرۍزیو ضروٗر سبسکرایب، فیس بُک پیج تہِ فالو۔ سکریٖن شاٹ ہاوٕ بہٕ سکریٖن پٮ۪ٹھ۔ ژےٚ کیٛاہ چھُے ناو چینلہِ؟ احسان ولاگ۔ احسان ولاگس، سُہ تہِ کٔرۍزیو سبسکرایب۔ تو ژٕ نیرکھا وۄنۍ؟ تو جی دیکھتے ہیں آگے کیا سین رہے گا۔ یہِ چھُ وَنان بہٕ نیرٕ وۄنۍ گرٕ۔ احسان بھائی چھُ کران زیادٕ موٹو ولاگِنگ۔ یہِ چھُ احسان بھائی چینلہِ ہُنٛد ناو، تُہۍ ہیٚکِو وٕچھِتھ احسان ولاگس۔ تو نیرکھا جگر؟ وۄنۍ یِمے بِہِتھ، اگر بیٚہکھ۔ چلو ٹھیٖک بھائی، چلو بھائی، آرام سے چلنا بھائی۔ تو احسان بھائی تہِ درٛاو گرٕ۔ تو جی آج کا ولاگ یہیں اینڈ کرتے ہیں۔ I hope آپ کو آج کا ویڈیو پسند آیا ہوگا۔ اگر ویڈیو پسند آیا ہوگا تو ویڈیو کو لائک، کمنٹ اور زیادہ سے زیادہ شیئر کرنا۔ تو واریاہ چھِ کران bad comments, but I don't care. کُس کیٛاہ چھُ وَنان میٲنِس بارَس منٛز، کیٛاہ چھِ سونٛچان، I don't care. لُکَن ہٕنٛز کٲم چھِ وَنُن۔ غلط کومٮ۪نٛٹ چھِنہٕ یِتھ پٲٹھۍ عام نفر کران کِہیٖنۍ، یُس اَصٕل خاندان پٮ۪ٹھ آسہِ بِلانٛگ کران۔ آز چھِ بے روزگٲری سانہِ کٔشیٖرِ منٛز واریاہ، کینٛہہ چھِ زیادَے بے روزگار۔ ییٚلہِ تِم زیادٕ چھِ گژھان دۄہَس بیکار، پَتہٕ چھِ تِم FBس پٮ۪ٹھ أکِس بیٚکِس غلط کومٮ۪نٛٹ کران۔ But I don't care میٲنِس بارَس منٛز کیٛاہ کینٛہہ تہِ وَنہِ۔ مگر تُہۍ مہ ٲسِو سونٛچان راسِک چھُ ژھۄپہٕ کٔرِتھ بیٚہوان، اَسہِ چھِ أمِس غلط کومٮ۪نٛٹ کران۔ تو تُہۍ چھِو گرِکٮ۪ن پٮ۪ٹھ واتان، میٲنِس بارَس منٛز ؤنِو تُہۍ کینٛہہ تہِ، گرِکٮ۪ن ہٕنٛدِس بارَس منٛز ٲسۍزیو نہٕ کِہیٖنۍ وَنان، کیٛازِکہِ یہِ تُہۍ مےٚ ؤنِو، اگر تۄہہِ باسان چھُو، تُہۍ ہیٚکِو پننہِ ماجہِ، پننہِ بیٚنہِ ؤنِتھ۔ اَتھ کَتھِ پٮ۪ٹھ چھِ ساروِیَن کھسان شرارت۔ ییٚلہِ کانٛہہ کٲنٛسہِ ماجہِ ہٕنٛدِس بارَس منٛز وَنہِ یا بیٚنہِ ہٕنٛدِس بارَس منٛز، اَتہِ چھِ ضروٗری کھسان شرارت۔ یُس اَصٕل فیملی پٮ۪ٹھ آسہِ بِلانٛگ کران، سُہ کَرِ نہٕ زٕہٕنۍ یِژھ گٔٹیا حرکت۔ یِم تہِ مےٚ سپورٹ چھِ کران، تِمن ساروین میانہِ طرفہٕ لو جگر لگان، کیازِ کہِ تِم چھِ مےٚ واریاہ سپورٹ کران۔ تِمو واتنوہس بہٕ یتھ جایہِ۔ خدا صٲب تھٲینو تۄہہِ سلامت، تٕہنٛز فیملی تہِ۔ بیٚیہِ اگر آزُک ولاگ پسنٛد آسہِ آمُت، فیس بُک پیج کٔرۍزیو فالو، یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، انسٹاہس پٮ۪ٹھ تہِ کٔرۍزیو فالو۔ انسٹا ID چھِ کٲشُر بوے 2۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔